اهدنا الصراط المستقيم اگر کمر ژور آسان ٲٹ آسان اکھ کمر ٲسۍ تھاوان مخصوص ہاں اکھ ٲسۍ تتہِ کُنہِ ساتہٕ کیٚنٛہہ ذکر اذکار کرناوان ختم قرآن کرنایا بیٚیہِ ٲسۍ نواز وغیرہ پران اکھ کمرٕ اوس آسان گرن منٛز آز چھُ اکھ کمرٕ آسان مخصوٗص بنومُت کمہِ خٲطرٕ سینما ہال برونٛٹھ چھِ سینما ہال آسان کٔشیٖر منٛز ٲسۍ شہرس منٛز خبر کٔژن جاین اللہ تعالیٰ بچٲیِن أسۍ ما آسہِ تۄہہِ منٛز وٕچھُن اللہ تعالیٰ اکھ سینما ہال چھُ مےٚ البتہ وٕچھمُت بمبیہِ منٛز چھُ تبلیٖغی سٲتھی بٔڑۍ تٲجر تِمن ہیوٚت نہٕ اکھ سینما ہال بوٚڑ سینما ہال تتھ بنومُت تِمو مکاتہِ ہُنٛد آفِس تِم چھِ مکتب چلاوان آز برونٛٹھ خبر کٔژ ؤری ٲس تِمن 13,000 مکتب پوٗرٕ مُلکس انٛدر مُختلِف رِیاستن انٛدر تہٕ تتہِ تِمو بنومُت آفِس تتہِ چھُ آسان ؤری پتہٕ ؤری یِم مُختلِف رِیاستہٕ چھِ مُلکس انٛدر تِمن رِیاستن انٛدر یِم تِمن مکتبن ہٕنٛدۍ ذِمہٕ دار چھِ تِمن اوس جوڑ تتھ جوڑس منٛز چھُ دۄیہِ ترٛےٚ لٹہِ بہٕ تہِ گوٚمُت تہٕ تتھ سینما ہالس منٛز آرام تہِ کوٚرمُت مگر سینما ہال آسنہٕ کِس صورتس منٛز نہٕ کینٛہہ بٔلکہِ مکتبن ہُنٛد آفِس اور یا سِکریٖنس پٮ۪ٹھ برونٛٹھ آسان خبر کیاہ کیاہ آسان تتھ پٮ۪ٹھ تِم سمجاوان سُہ پنُن نِظامی تعلیٖم نِظامی سُہ نِصابی تعلیٖم اور نِظامی تربیت اور 500 علما چھِ تتہِ آسان یِم مختلف رِیاستن ہٕنٛدۍ ذِمہٕ دار تتہِ جمع آسان تہٕ بہرحال برونٛٹھ روزان سینما ہال سُہ اوس کُنہِ کُنہِ جایہِ آسان مگر آز چھُ 90% کھۄتہٕ زیادٕ گرٕ یِمن منٛز کم از کم اکھ کمرٕ کیاہ چھُ سینما ہال اور یِم کھۄجہِ چھِ کھۄجو وٕچھ نہ ژکھ یِم أڑۍ کھۄجہِ چھِ تِتھۍ آسان اگر گرس منٛز 10 بٲژ چھُ یا 8 بٲژ چھُ ٲٹھن بٲژن چھِ 8 کمرٕ یِم 8 چھِ سینما ہال پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن ٹی وی الگ اور برٛونٛہمٮ۪ن سینما ہالن منٛز آسہِ نہٕ تہِ آسان کینٛہہ یہِ آز یِمن سینما ہالن منٛز آسان اور وۄنۍ چھُ پرٛٮ۪تھ جوان بچہِ تہٕ جوان بچی سینما ہال کتہِ چندس منٛز چھُنہ انٹرنیٹ کھولُکھ بسترس منٛز زایہِ اور یہِ کوٚرُکھ آن پتہٕ چھُ تِتہِ آسان وٕچھان الامان الحمد مول موج چھُ آسان بَڑٕ خۄش کہِ میٲنۍ کوٗر چھنہٕ اکہِ بجہِ دۄیہِ بجہِ برونٛٹھ شۄنٛگان نِچو چھُنہٕ 2 بجے برونٛہہ شۄنٛگنُک نالٕے ہن تٔمِس چھُ صُبحٲے نماز تہِ گژھان قضا مٲلِس کیاہ چھُ پتہ ماجہِ کیاہ چھُ پتہ یہِ چھُ بَڑٕ محنتی یِمن چھِنہٕ بِچٲرِس نٮ۪صٕف راتھٕے آسان پران سیکس آسان ییٚتہِ اور أمِس بیٛاکھ آسان بیٚیہِ یِم آسان پانہٕ ؤنۍ مہبی گُفتگوٗ مٲلِس ماجہِ بچہِ کہِ فِکرِ حالانٛکہِ مٲلِس ماجہِ پَزِ فِکِر کَرٕنۍ اول پَزِ یِمن بَچن تہٕ بٔچِیَن موبایل دیُن موبایل چھُ سٮ۪ٹھاہ کار آمُت چیٖز مگر اَمیُک صحیح استعمال کرنہٕ وٲلۍ چھِ سٮ۪ٹھاہ کَم اور غلط استعمال کرنہٕ وٲلۍ چھِ زیادٕ بٔلکہِ آز چھِ رٕتۍ رٕتۍ اَمہِ کہِ غلط استعمال سۭتۍ خراب تہٕ تباہ تہٕ برباد گژھان کُنہِ ساتہٕ چھُ شیطان یِوان اگر آپ ڈیلی مسایل و حدیث نبوی صلی اللہ علیہ وسلم امیجز کے ذریعے حاصل کرنا چاہتے ہیں تو آپ ہمارا واٹس ایپ گروپ بھی جوائن کر سکتے ہیں ہمارا نمبر آپ کو سکرین پر دکھائی دے رہا ہوگا